ٲسۍ ژےٚ تہِ یاد میانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم۔ اوے موٗجوٗبن میانہِ عزیزو، حضرت قتادہ رضی اللہ تعالیٰ عنہ فرماوان، دپان، اللہ تبارک و تعالیٰ ہن کٔر نبی پاک صلی اللہ علیہ وسلم سٕنٛز ذکر دُنیاہس منٛز تہِ بلند تہٕ آخرتس منٛز تہِ بلند۔ ؤنِو سبحان اللہ بڑے۔ دُنیاہس منٛز تہِ بلند تہٕ آخرتس منٛز تہِ بلند۔ اور سنیے عزیزو، ہر خطیب چھا یا ہر تشہد پرن وول نِمنا بہٕ شمار؟ مراد ییٚتٮ۪س۔ یہِ چاہے خطیب چھُ، چاہے کانٛہہ تشہد پرن وول چھُ، ییٚمہِ ساتہٕ تِم پران چھِ اشہد ان لا الہ، سۭتۍ چھِ پران و اشہد ان محمدن۔ ییٚتٮ۪س کانٛہہ پران چھُ لا الہ الا اللہ، ییٚتٮ۪ن کانٛہہ پران چھُ، تُہۍ چھِو مےٚ کُن سٲری، لا الہ، سۭتۍ چھُ پران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ییٚتٮ۪س کانٛہہ چھُ پران میانہِ عزیز، اشہد ان لا الہ الا اللہ وحدہ لا شریک ونشہد ان محمدا عبدہ چھُ سۭتۍ پران ورسولہ چھُ سۭتۍ پران۔ یعنی اللہ تبارک و تعالیٰ ہن کوٚر اعلان، دوٚپنس، میانہِ نبی، اذا ذکرت ذکرت معی۔ ییٚمہِ ساتن بہٕ یِم ذکر کرنہٕ، تمہِ ساتہٕ یِکھ ژٕ تہِ مےٚ سۭتۍ ذکر کرنہٕ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ژھوٚرُے میٲنی یوتن گژھِ نہٕ ذکر گژھٕنۍ کینٛہہ۔ ییٚلہِ ییٚلہِ مےٚ لُکھ یاد کرن، ییٚلہِ ییٚلہِ میٲنۍ بنٛدٕ مےٚ یاد کرن، تیٚلہِ تیٚلہِ حض کرنے ژےٚ تہِ سۭتۍ یاد، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تو سنو میانہِ عزیزو، اللہ تبارک و تعالیٰ ہن، تُہۍ وٕچھِو کُنہِ جایہِ تھووُن نہٕ جُدا۔ دوٚپُن، ہو لُکو، لا الہ الا اللہ پرن والیو، اگر ہا تُہۍ لا الہ الا اللہ پٔرِتھ میانہِ وحدانیتُک اقرار تہِ کٔرِو، ربوبیتُک اقرار تہِ کٔرِو، ہو خدایس ایمان تہِ أنِو، اگر تُہۍ نماز تہِ پٔرِو، اگر تُہۍ روزٕ تہِ دٔرِو، مگر میون یہِ محمد صلی اللہ علیہ وسلم مونوُن نہٕ، أمِس اوٚنوُ نہٕ ایمان، أمِس بنیوُ نہٕ مطیع تہٕ فرمانبردار۔ دپان چھُ ربِ ذوالجلال، تُہنٛز کانٛہہ عمل چھنہٕ قابلِ قبوٗلٕے۔ عمل کیٛاہ، تۄہہِ چھُنہٕ ایمانٕے یہِ ہسا مکمل، یوٚتامَتھ نہٕ تُہۍ میٲنِس اطاعتس سۭتۍ بٔنِو مطیع تہٕ فرمانبردار جناب محمد صلی اللہ تعالیٰ علیہ وسلم۔ لہذا میانہِ عزیزو، حضور علیہ الصلوۃ والسلام سٕنٛز ذکر کٔر بلند میٲنۍ پروردگارِ عالمیٖنن۔ تُہۍ وٕچھِو اذانن منٛز ییٚتہِ پران چھُ انسان اللہ اکبر، ییٚتہِ پران چھُ اشہد ان لا الہ الا اللہ، تتہِ چھُ پران اشہد ان صلی اللہ تعالیٰ علیہ۔ سنو میانہِ عزیزو، خطبن منٛز ییٚتہِ خدا یاد، تتہِ نبی پیوان یاد کرُن۔ تشہدس منٛز ییٚتہِ خدا یاد، تتہِ پیوان نبی یاد کرُن۔ نمازن منٛز ییٚتہِ خدایہِ سٕنٛز ذکر، تتہِ نبی سٕنٛز ذکر۔ اقامتس منٛز ییٚتہِ خدایہِ سٕنٛز ذکر، تتہِ نبی سٕنٛز ذکر۔ اذانن منٛز ییٚتہِ خدایہِ سٕنٛز ذکر، تتہِ نبی سٕنٛز ذکر۔ اللہ اکبر۔ میانہِ عزیزو، ہر مقامس پٮ۪ٹھ ییٚتٮ۪ن کُنہِ جایہِ شٲمِل آسہِ ذکرِ خدا، اتھ ذکرِ خدایس چھُ شٲمِل تتٮ۪ن آسان ذکرِ محمد صلی اللہ تعالیٰ علیہ وسلم۔ کتھ جایہِ تھوو پروردگارن جُدا؟ کٔمۍ تام عاشقن ووٚنمُت بہتریٖن، دوٚپنس، ژےٚ تھوونے ناوٕ سۭتۍ سۭتۍ ناو جوٗڑِتھ۔ ژےٚ تھوونے الگ تھاوُن خدایس لوٚگ نہٕ رانے۔ اللہ صلی بڑِ پٔرِو، بڑِ پٔرِو۔ اگر نَے زور آسٮ۪س چانہِ لولُک، لگہِ یا سُہ کُس اکھ جنتسٕے منٛز کھۄر ژانہِ۔ اللہ صلی۔ أژِو اندر، یتھ چھِ جگہ خٲلی۔ ییٚتٮ۪ن خدایہِ سٕنٛز ذِکِر، تتٮ۪ن نبی سٕنٛز ذِکِر، میانہِ جوانا۔ ییٚتٮ۪ن پروردگارِ عالمیٖن چھُکھ یاد کران، تتٮ۪ن چھُے نبی تہِ پٮ۪وان یاد کرُن۔ اللہ تبارک تبارک و تعالیٰ ہن کتھ جایہِ تھوو جدا؟ پانس نِش محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپنس، اذا ذکرت ذکرت معی۔ اے نبی، ییٚتٮ۪ن بہٕ یاد یِم کرنہٕ، اللہ اکبر، تتٮ۪ن یِکھ ژٕ تہِ یاد کرنہٕ، بلکہ جعلناک ذکرا من ذکری۔ اے نبی، چٲنۍ ذکر بنٲو مےٚ پننی ذکر۔ یعنی پروردگار عالمین چھُس فرماوان، اے نبی، ییٚمۍ ژےٚ درود پٔری، یہِ چھُے نہٕ ژےٚ یوتن درود پران کینٛہہ، یہِ چھُے نہٕ ژےٚ یوتن یاد کران کینٛہہ، یہِ چھُے درود پٔرِتھ ژےٚ تہِ یاد کران تہٕ چٲنِس خۄدایہِ سٕنٛز ذِکر تہِ کران آسان۔ اوے ووٚن عاشقو، دوٚپُکھ، ذِکرِ خۄدا، ذِکرِ نبی گوٚو ذِکرِ خۄدا، فِکرِ نبی گوٚو فِکرِ خۄدا۔ کیازِ اطاعتِ نبی چھُ اطاعتِ خۄدا، ییٚلہِ بیعتِ نبی چھُ بیعتِ خۄدا، ییٚلہِ قولِ نبی چھُ۔ او ؤنِو سٲری، ییٚتہِ قولِ نبی چھُ قولِ خۄدا۔ تتہِ ووٚن عاشقو، دوٚپُکھ، ذِکرِ نبی گوٚو ذِکرِ خۄدا، فِکرِ نبی گوٚو فِکرِ خۄدا۔ یعنی یۄس مجلس ژےٚ نبی سٕنٛدِ لولہٕ سجٲوٕتھ، سۄے مجلس سجٲوٕتھ ژےٚ نبی سٕنٛدِ لولہٕ سۭتی، خۄدایہِ سٕنٛدِ لولہٕ پانے۔ کیازِ یِم چھِنہٕ الگ الگ؟ تٔمۍ نے کوٚرُے پانس نِش جُدا۔ دوٚپُن، اذا ذکرت ذکرت معی۔ اے نبی، ییٚتٮ۪ن بہٕ ذِکر کرنہٕ یِم، ممکن ہی نہیں کہ تمہارا ذکر وہاں پہ نہ ہو جائے۔ اللہ اکبر، قرآن مجیدٕکۍ دِمہٕ بہٕ حوالہٕ یوتن۔ اگر بہٕ یِم آیات پرٕ اکہِ اکہِ، یِمن لگن 2 گھنٹہٕ آیاتن پرنس۔ بہٕ ونہٕ آیاتن ہُنٛد ترجمہٕ یوتن، سۭتۍ ونہٕ بہٕ، سۭتۍ دِمہٕ بہٕ حوالہٕ، سۭتۍ دِمہٕ بہٕ آیت نمبر۔ آپ گھر میں بھی جا کر مطالعہ کر سکتے ہو۔ اللہ تبارک و تعالیٰ چھُس فرماوان، اے نبی، ییٚمۍ ژےٚ سۭتۍ جنگ کوٚر، أمۍ کوٚر نہٕ ژےٚ سۭتۍ، أمۍ کوٚر خۄدایس سۭتۍ۔ یعنی نبی، ژٕ تھاوتھ نہٕ بہٕ اتٮ۪ن تہِ پانس نِش جُدا کینٛہہ۔ ییٚمۍ ژےٚ سۭتۍ جنگ نیوٗ، تٔمۍ نیوٗ جنگ خۄدایس سۭتۍ۔ سورہ بقرہ آیت نمبر 268، 279 کٔرزِ مطالعہ۔ اور امہِ پتہٕ چھُ اللہ تبارک و تعالیٰ فرماوان، اے نبی، چٲنۍ اطاعتٕے چھِ میٲنۍ اطاعت۔ چٲنۍ اطاعت چھَنہٕ الگ تہٕ میٲنۍ اطاعت چھَنہٕ الگ کینٛہہ، بلکہ نبی، چٲنی اطاعت چھِ میٲنۍ اطاعت۔ پر ژٕ سورہ نساء آیت نمبر 60۔ امہِ پتہٕ چھُس پروردگار سورہ نساء آیت نمبر 14 اندر فرماوان، دپان چھُس، نبی، ییٚمۍ چٲنۍ نافرمٲنی کٔر، چٲنۍ کٔرٕن نہٕ کینٛہہ، أمۍ کٔر میٲنی نافرمٲنی۔ سبحان اللہ ؤنِو بڑِ پہن۔ سورہ نساء آیت نمبر 14۔ اے نبی، ییٚمۍ چٲنۍ نافرمٲنی کٔر، أمۍ کٔر نہٕ چٲنۍ نافرمٲنی کینٛہہ، بلکہ أمۍ کٔر خۄدایہِ سٕنٛزٕے نافرمٲنی۔ سورہ انفالٕچ آیت نمبر 13 پٔرِو۔ اے نبی، ییٚمۍ چٲنۍ مخالفت کٔر، یہِ چھُنہٕ چٲنۍ مخالفت کران، بلکہ یہِ چھُ میٲنی مخالفت کران آسان۔ آپ دیکھو، کہیں پہ میرے خدا نے مصطفیٰ کو الگ چھوڑا نہیں ہے اپنے سے۔ سنو میرے عزیزو، امہِ پتہٕ وٕچھو سورہ نساء۔ ژےٚ کُن بُلاوُن گوٚو نہٕ ژےٚ کُن بُلاوُن کینٛہہ، ژےٚ کُن بُلاوُنٕے گوٚو خۄدایَس کُن بُلاوُن۔ تُہۍ ژھۄپہٕ کٔرِتھ بیٖٹھِو۔ اے نبی، ژےٚ کُن بُلاوُن گوٚو نہٕ ژےٚ یوت کُن بُلاوُن کینٛہہ، بلکہِ ژےٚ کُن بُلاوُن گوٚو خۄدایَس کُن بُلاوُن۔ امہِ پتہٕ کٔرِو مطالعہ سورہ نساء آیت نمبر 100۔ اللہ تبارک و تعالیٰ فرماوان، اے نبی، یُس ژےٚ کُن آو، اے نبی، یُس ژےٚ کُن آو، ژےٚ کُن نہٕ کینٛہہ، یِہوٚے چھُ یِوان خۄدایَس کُن۔ اے نبی، ژےٚ کُن یِنہٕ وولُے چھُ خۄدایَس کُن یِوان۔ اَمہِ پتہٕ کٔرِو مطالعہ سورہ نساء، آیت نمبر 136، میانیو جوانو۔ اے میانہِ نبی صلی اللہ علیہ وسلم، ییٚمہِ مےٚ پٮ۪ٹھ ایمان اوٚن، یوٗتاہ ضروٗری مےٚ پٮ۪ٹھ چھُس ایمان اَنُن، تیوٗتاہ چھُس ژےٚ پٮ۪ٹھ تہِ ضروٗری اَنُن۔ یوٗتاہ ضروٗری مےٚ پٮ۪ٹھ چھُس ایمان انُن، تیوٗتاہ ضروٗری چھُ ژےٚ پٮ۪ٹھ تہِ ایمان انُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ پٔرِو سورہ مائدہ، آیت نمبر 33 کٔرِو مطالعہ۔ رۄب چھُس دپان، ییٚمۍ ژےٚ سۭتۍ مقابلہٕ کوٚر، نبی ژےٚ سۭتۍ نہٕ کینٛہہ، یہِ چھُ خۄدایس سۭتی مقابلہٕ کران۔ امہِ پتہٕ یِیِو سورہ مائدہٕچ آیت نمبر 56 پٮ۪ٹھ۔ رۄب چھُس دپان، نبی، ییٚمۍ ژےٚ سۭتۍ یارانہٕ لوگ، ییٚمۍ ژےٚ سۭتۍ دوستان لوگ، یہِ چھُنہٕ ژےٚ سۭتۍ دوستان لاگان، یہِ چھُ لاگان خۄدایس سۭتی دراصل دوستان۔ تُہۍ وٕچھِو کتٮ۪ن ترٛوو خۄداین جُدا پانس نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہ میرے نبی کی ذکر کا رفعت کا عالم ہے۔ عزیزو، تُہۍ وٕچھِو ذِکِر کمہِ آیہِ کٔر بُلند نبی علیہ السلام سٕنٛز میٲنۍ پروردگار۔ دوٚپنس، اذا ذکرت ذکرت معی، جہاں میں ذکر کیا جاؤں گا، اے نبی، تم بھی ذکر کیے جاؤ گے، کیونکہ تمہارا خدا تمہیں الگ چھوڑنے والا ہی نہیں ہے۔ ژےٚ تھوونَے ناوٕ سۭتۍ ناو جوڑی، الگ تھاوُن خدایس لوٚگ نہٕ رانے۔ اللہ صلی اللہ۔ پٔرِو سورہ انفالٕچ آیت نمبر 20۔ رب ذوالجلال چھُس فرماوان، اے نبی، یُس ژےٚ بُتھِ پھِر گوٚوُے، یہِ چھُنہٕ ژےٚ گژھان بُتھِ پھِر کینٛہہ، یِہوٚے چھُ خۄدایس بُتھِ پھِر گژھان۔ تُہۍ وٕچھِو جُدا ما کُنہِ جایہِ نبی پروردگارن تھوٚومُت پانس نِش۔ امہِ پتہٕ بہٕ چھُس قرآنٕے یوتن بیان کران۔ امہِ پتن کٔرِو مطالعہ سورہ انفالٕچ آیت نمبر 24۔ رب چھُس دپان، اے نبی، اے نبی، ییٚمِس ژےٚ آلو کوٚرُتھ، ییٚلہِ حٲضِر سپدیو، یہِ چھُنہٕ چٲنِس آلوَس پٮ۪ٹھ حٲضِر سپدان کینٛہہ، یِہوٚے چھُ خۄداے سٕنٛدِس آلوَس پٮ۪ٹھ حٲضِر سپدان۔ یعنی بالفاظ دیگر، اے نبی، تیرا بلانا، تیرا بلانا نہیں۔ اے نبی، جسے تم بلاؤ گے، تیرا بلانا ہی تو خدا کا بلانا ہے۔ اللہ اکبر، میانہِ عزیزو، پایہِ بٔڑ نبی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدیو غلامو۔ کٔرِو قرآن مجیدس مطالعہ، پٔرِو قرآن مجید۔ رب ذوالجلال فرمان، سورہ انفال چِچ آیت نمبر 27، پروردگار فرماوان، اے نبی، ییٚمۍ ژےٚ سۭتۍ خیانت کٔر، یہِ چھُ خۄدایس سۭتۍ خیانت کر۔ تُہۍ چھِوا یِتھے پٲٹھۍ قرآن پران؟ تُہۍ چھا توجہ؟ توجہ تھٲیِو۔ اے نبی، ییٚمۍ ژےٚ سۭتۍ خیانت کٔر، تٔمۍ کٔر خۄدایس سۭتی خیانت۔ پٔرِو سورہ توبہ آیت نمبر 1۔ رب ذوالجلال چھُس فرماوان، اے نبی، ییٚمۍ چٲنِس کُنہِ چیٖزس انکار کوٚر، سُہ چھُ خۄدایہِ سٕنٛدسٕے چیٖزس انکار کران۔ اللہ اکبر، میانہِ عزیزو، پٔرِو سورہ توبہ آیت نمبر 7، کٔرِو مطالعہ۔ اے نبی، ییٚمۍ ژےٚ سۭتۍ وعدٕ کوٚر، یہِ چھُنہٕ ژےٚ سۭتۍ وعدٕ کران کینٛہہ، أمۍ کوٚر خۄدایس سۭتی وعدٕ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پٔرِو سورہ توبہ آیت نمبر 24۔ رب دپان، اے نبی، ییٚمۍ ژےٚ سۭتۍ محبت کوٚر، یہِ چھُنہٕ ژےٚ سۭتۍ محبت کران، یِہوٚے چھُ محبت کران خۄدایس سۭتۍ۔ توجہ چھا؟ آئیے۔ اللہ تبارک و تعالیٰ فرماوان سورہ توبہ آیت نمبر 29 اندر، اے نبی، چون کانٛہہ چیٖز حرام کرُن، یہِ چھُنہٕ چون حرام کرُن کینٛہہ۔ یُس چیٖز ژےٚ حرام کوٚرُتھ، یِہوٚے کوٚر خۄدایَن چٲنۍ پانے حرام۔ تُہۍ وٕچھِو قرآنس منٛز کتھ جایہِ تھوٚو جُدا، کتھ جایہِ تھوٚو جُدا پانس نِش خۄدایَن جناب محمد صلی اللہ تعالیٰ علیہ وسلم۔ ذکر خدا کرے، ذکر مصطفیٰ نہ کرے۔ ذکر خدا کرے، ذکر مصطفیٰ نہ کرے۔ میرے منہ میں ہو ایسی زبان، خدا نہ کرے۔ خدایس ٲسۍزیو دپان، رۄبا، سۄ زبان مہٕ دِ مےٚ، ییٚمہِ سۭتۍ بہٕ ذِکرِ خدایی یوتن کرٕ، ذِکرِ نبی کرٕ نہٕ، کیونکہ میرے خدا نے مصطفیٰ کو اپنی ذکر سے واصل رکھا ہے، فاصل نہیں رکھا ہے، جدا نہیں رکھا ہے، بلکہ جُڑٲیِتھ چھُن تھوٚومُت، وٲصِل چھُن تھوٚومُت، فٲصِل نہٕ، الگ نہٕ۔ نہ، کٔرِو قرآن مجیدس مطالعہ، پٔرِو سورہ توبہ آیت نمبر 59۔ رۄب چھُ دپان، اے نبی، ییٚمِس ژٕ عطا کرکھ، ژٕ نہٕ کینٛہہ، تٔمِس چھُ خدایی عطا کران۔ آ، تٔمِس چھُ خدایی عطا کران۔ پٔکِو برونٛٹھ، پٔکِو برونٛٹھ، سورہ توبہ آیت نمبر 54۔ اے نبی، ییٚمۍ ژےٚ انکار کوٚرُے، ژےٚ نہٕ کینٛہہ، یہِ چھُ کران خدایس انکار۔ آ، یہِ چھُ کران۔ پٔکِو برونٛٹھ، پٔرِو سورہ توبہ آیت نمبر 68۔ اللہ تعالیٰ چھُ فرماوان، نبی، چٲنۍ رضا چھَنہٕ چٲنۍ رضا، ییٚمِس ژٕ رٲضۍ گوٚکھ، تٔمِسٕے گوٚو خدا رٲضۍ۔ تٔمِس گوٚو خدا رٲضۍ۔ پٔکِو، کٔرِو قرآنُک مطالعہ، پٔرِو سورہ توبہ آیت نمبر 74۔ رۄب چھُ دپان، نبی، ییٚمِس ژٕ مال دِتھ غنی بناوہن، تٔمِس چھُکھ نہٕ ژٕ غنی بناوان کینٛہہ، تٔمِس چھُ خداے غنی بناوان۔ آ، تٔمِس چھُ خداے غنی بناوان۔ پٔکِو برونٛہہ، پٔرِو سورہ توبہ آیت نمبر 91۔ رۄب چھُس دپان، اے نبی، ییٚمِس ژٕ رُت کرکھ، اے نبی، یُس ژےٚ رُت چھُ یژھان، یہِ چھُنہٕ ژےٚ سۭتۍ رُت یژھان کینٛہہ، یہِ چھُ رُت یژھان خدایس۔ آ، یہِ چھُ رُت یژھان خدایس سۭتۍ۔ پٔرِو سورہ نور آیت نمبر 48۔ رۄبِ ذوالجلال چھُس فرماوان، اے نبی، ژےٚ کُن آلو کرُن، ژےٚ کُن بُلاوٕ کٲنٛسہِ دیُن، یہِ چھُنہٕ ژےٚ کُن بُلاوٕ دیُن أمِس کینٛہہ، یِہوٚے چھُ خدایس کُن أمِس بُلاوٕ دیُن۔ آئیے اور قرآن شریفُک کٔرِو مطالعہ۔ اَمہِ پتہٕ پٔرِو سورہ احزابٕچ آیت نمبر 22۔ اللہ تعالیٰ چھُ فرماوان، اے نبی، ییٚمِس ژےٚ وعدٕ دیُتُتھ، تٔمِس دیُت خدایَن وعدٕ۔ آ، تٔمِس دیُت خدایَن وعدٕ۔ اَمہِ پتہٕ کٔرِو مطالعہ سورہ احزاب چی آیت نمبر 29۔ رۄب چھُس دپان، یُس ژےٚ چھُے رٲضۍ یژھان کرُن، آ، یُس ژےٚ چٲنۍ رضا چھُ یژھان، یعنی یُس ژےٚ چھُے یژھان رٲضۍ کرُن، اے نبی، یہِ چھُنہٕ ژےٚ رٲضۍ کران کینٛہہ، یہِ چھُ کران رٲضۍ خدایس۔ آ، یہِ چھُ رٲضۍ کران خدایس۔ بہٕ ییٚلہِ ونان ونان گژھِ، تیٚلے گوٚو واریاہ کال۔ بس مختصرن، سورہ احزاب آیت نمبر 57، رۄب چھُس دپان، اے نبی، ییٚمۍ ژےٚ تکلیف واتنوو، بولیے، بولیے، اے نبی، ییٚمۍ ژےٚ تکلیف واتنووُے، یہِ چھُنہٕ ژےٚ تکلیف واتناوان کینٛہہ، یہِ چھُ خدایس ایٖزا واتناوان۔ آ، یہِ چھُ، اے نبی، ییٚمۍ ژےٚ تکلیف واتنووُے، یہِ چھُنہٕ ژےٚ تکلیف واتناوان کینٛہہ، یہِ چھُ تکلیف واتناوان ذاتِ پاکہِ جل شانہ جل جلالہ وٲلِس خدایس۔ پٔرِو سورہ حشر آیت نمبر 8 کٔرِو مطالعہ۔ اے نبی، یُس ژےٚ وقار آوُے، اے نبی، ییٚمۍ ژےٚ مدد فرمووُے دیٖنس چٲنِس، یہِ چھُنہٕ چٲنِس دیٖنس مدد فرماوان، یِہوٚے چھُ دیٖنِ خدایس مدد فرماوان۔ تۄہہِ چھُوا باسان کُنہِ جایہِ چھُ جُدا؟ آے ہاے، نبی چٲنۍ رضا ییٚمۍ ژھٲر، تٔمۍ ژھٲر میٛٲنی۔ نبی ییٚمۍ ژٕ ناراض کوٚرُکھ بٕے، نبی ییٚمۍ ژٕ رٲضۍ کوٚرُکھ، آئیے۔ اوے موٗجوٗب ووٚن امام اہل سنت مجدد دین و ملت شاہ احمد رضا محدث بریلوی رحمت اللہ تعالی علیہ صٲبن دوٚپُن، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔ دوٚپنس، بہٕ ونے مٲلکٕے، کیٛازِ ژٕ چھُکھ مٲلکہٕ سُنٛد حبیب۔ آ، ژٕ چھُکھ مٲلکہٕ سُنٛد۔ تٔمۍ چھُنہٕ کُنہِ جایہِ چون الگ تہٕ پنُن الگ تھوٚومُت۔ ہا، عبادتٕکۍ معاملات چھِ الگ، لیکن تٔمۍ چھُنہٕ باقین کُنہِ جایہِ ژٕ الگ تہٕ پان الگ تھوٚومُت۔ اے نبی، یِم خزانہٕ چھِ، دوٚپُن، میٲنۍ خزانہٕ یِم چھِ نبی تِمن مٲلِک ژٕے۔ خالق کل، مالک کل، تجھے بنا دیا، سارا جہاں ہے آپ کے قبضہ و اختیار میں۔ یِتھے کٔنۍ دوٚپُس امام اہل سنتن، دوٚپنس، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔ بہٕ وَنَے مٲلِکٕے، بہٕ وَنَے نہٕ بدل کینٛہہ۔ کیٛازِ ژٕ چھُکھ تٔمِس مٲلِکس حبیب، تٔمِس مٲلِکس چھُکھ۔ میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔ دوٚپُن، یعنی محبوب و محب میں نہیں میرا تیرا، وہاں کیا جود و کرم ہے شہ بطحاں تیرا، وہاں کیا جود و کرم ہے شہ بطحاں تیرا، نہیں سنتا ہی نہیں مانگنے والا تیرا۔ عرش والے تیری شوکت کا علو کیا جانیں۔ آقا فرش والے تیری شوکت کا علو کیا جانیں، خسرواں عرش پہ اڑتا ہے پھریرا تیرا، خسرواں عرش پہ اڑتا ہے پھریرا تیرا، وہاں کیا جود و کرم ہے شہ بطحاں تیرا۔ کٔرِو مطالعہ، وٕچھِو قرآن۔ اور اَمہِ پتہٕ لگوٕ پتہ میانیو عزیزو، ییٚلہِ تُہۍ قرآن مجیدُک مطالعہ کرن وٲلۍ بٔنِو، ییٚلہِ تُہۍ قرآن مجید پرن وٲلۍ بٔنِو، ییٚلہِ تُہۍ قرآن مجید پٔرِتھ، قرآن مجید سرن وٲلۍ بٔنِو۔ قرآن مجید پٔرِتھ کیٛاہ؟ میٲنۍ باب صٲبن ووٚنمُت أکِس جایہِ، دوٚپُن، قرآن چہِ یِمے آیات مطالعہ کٔرۍ کٔرۍ کیٛاہ ووٚنُن؟ دوٚپُن، تعریف چٲنۍ چھِ منٛز قرآنس۔ تُہۍ تھٲیِو توجہ مےٚ کُن، تُہۍ تھٲیِو توجہ مےٚ کُن۔ ہتہٕ حظ، تُہۍ تھٲیِو توجہ۔ دوٚپُن، تعریف چٲنۍ چھِ منٛز قرآنس، پۄختہٕ کار یوٚت چھُکھ نۄختہٕ پرٛزناو۔ دوٚپُن، ہتہٕ غٲفِل اَتہِ کیٛاہ کرِ بیانَے۔ نبیو از یُتھ پانے سون۔ قرآن پرنہٕ موٗجوٗب گژھن میانہِ عزیز، اتھ باپتھ گژھن ابو بکر صدیق سٕنٛز چشم آسنہِ، اتھ باپتھ گژھن فاروق اعظم رضی اللہ عنہ سٕنٛز چشمانہِ مبارک آسنہِ۔ قرآن مجید ییٚلہِ پرکھ، پتہٕ ییٚلہِ قرآن مجید سرنُک آسی نہ میانہِ عزیز، پننہِ جایہِ ارادٕ، آ تیٚلہِ کٔرزٮ۪ن میون علمدار تہِ یاد، صحابہ کبارو کٔرزِ یاد، اسلافو کٔرزِ یاد، عارفینن ہٕنٛز وتھ رٔٹزِ میانہِ عزیز۔ اس کے بعد تم قرآن پڑھ کر، او قرآنس مان ژارن وول بنکھ میانہِ جوان۔ اوے ووٚن علمدارن، دوٚپُن، یہِ چھُنہٕ قرآن مجیدس تلاوت کرٕنۍ تجویدی لحاظ آسی ژےٚ الفاظن ہُنٛد، الفاظن چُناو تہِ ٹھیٖکٕے، قرآن مجید آسی تگان صحیح ادائیگی اَمِچ آسی تگان کرٕنۍ۔ پتہٕ دپکھ شاید مےٚ کوٚر کینٛہہ تامتھ حٲصِل، نہ، نہ۔ ہتا ونان چھُے ربِ ذوالجلال سٕنٛدیو بندو، شیخ کامل شیخ العالم شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ کیٛاہ ووٚن؟ قرآن پران کون موٗدُکھ، قرآن پران کون گوٚے سوٗر۔ ییٚلہِ ژٕ قرآن تِتھ کٔنۍ پرن وول بنکھ، ژٕ روزکھ نہٕ زندٕ۔ ہاں؟ دوٚپُن، قرآن پرٲنی زندٕ کیُتھ روٗدُکھ۔ ہتا ییٚلہِ قرآن پوٚر، کٔمۍ قرآن پرٲنی دوٚد منصوٗر۔ ییٚلہِ ژٕ قرآن پرن وول بنکھ، ییٚلہِ ژٕ قرآن پرن وول بنکھ، ادٕ یی یا پتہٕ اتہِ خۄدا چھُ الگ ذِکِر کرُن تہٕ نبی چھُ الگ ذِکِر کرُن۔ ہو، اتہِ چھُنہٕ پروردگارن نبی کُنہِ جایہِ جُدا تھوٚومُتُے۔ اتی ونکھ پتہٕ ییٚلہِ ژٕ قرآن واقعی پرن وول بنکھ، قرآن پٔرِتھ قرآن سرن وول بنکھ، اتی ژلی نیٖرِتھ دپکھ، بخدا خدا کا یکی کے در۔ دپکھ، خداین چھُ دروازٕ پنُن تھوٚومُت نبی سُنٛدُے دروازٕ۔ رضا پنٕنۍ تھوٚومُت نبی سٕنٛزٕے رضا، ذِکِر پنٕنۍ بنوومُت نبی سٕنٛزٕے ذِکِر۔ اللہ اکبر میانیو عزیزو، اطاعت پنٕنۍ بنٲومٕژ نبی سٕنٛزٕے اطاعت۔ ومن یطع الرسول فقد اطاع اللہ۔ ہو زبانہِ مبارک وٕچھ نبی پاک علیہ السلام سٕنٛز، ییٚلہِ مٕژرو میٲنۍ تاجدارن، تۄہہِ چھا توجہ؟ دوٚپُس، میٲنۍ خداین، وما ینطق عن الہوی ان ھو الا وحی یوحی۔ دوٚپُن، او لوٗکو، یہِ نہٕ نبی سُنٛد کلام تُہۍ، نبی سُنٛد کلام سمجھو، خداے تیٚلہِ کیٛاہ؟ دوٚپُن، نبی نے جو بولا وہ کلام نبی نہیں، وہی تو کلام خدا ہوتا ہے۔ وہی تو کلام۔ پٔرِو ییٚلہِ قرآن مجید پرن وول بنکھ، پتہٕ ژلی نیٖرِتھ بخدا خدا کا یکی کے در۔ دپکھ، ہتا اتہِ کتہِ چھُ دروازٕ؟ نبی سُنٛدُے دروازٕ گوٚو۔ خداے سُنٛدُے دروازٕ، نہیں ہے اور کوئی مفر مگر جو یہاں سے ہو یہی آ کے ہو، جو یہاں نہیں تو وہاں نہیں۔ یُس نبیَس ورٲے یژھِ خدایس ژھانڈُن، دروازٕ درایس۔ بولیے، بولیے، کیٛاہ درایس؟ ییٚمہِ نبی سٕنٛدۍ دروازٕ خدا ژھور میانہِ عزیز، نبی سُنٛدُے دروازٕ چھُ رۄب سُنٛد دروازٕ۔ ییٚمہِ نبی سٕنٛدِ وتہِ خدا ژھور، وہی خدا سے ملنے والا ہے۔ اور ییٚمہِ نبی ترٛٲوِتھ خدا ژھانڈنٕچ کوٗشش کٔر، اللہ اکبر، کلمہٕ چھُ کانٛہہ انکمپلیٹ توٚتامتھ۔ اگر ژٕ لا الہ الا اللہ پٔرِتھ، نماز پرکھ، روزٕ دَرکھ، حج تہِ کرکھ، سورُے کرکھ، مگر محمد رسول اللہ آسکھ نہٕ مانن وول کینٛہہ، چٲنۍ نماز تہِ نہٕ قبوٗلٕے، حج تہِ نہٕ قبوٗلٕے، روزٕ تہِ نہٕ قبوٗلٕے، بلکہِ توٚتام نہٕ چون ایمان تہِ مکملٕے، توٚتام انسان کٲفر، یوٚتام نہٕ پرِ محمد۔ آیا ہے، توجہ چھا؟ اوے موٗجوٗب میٲنۍ خداین چھُنہٕ کُنہِ جایہِ جُدا تھوٚومُت۔ پایہِ بوٚر نبی صلی اللہ علیہ وسلم، وٕچھ صرف اتہِ ذِکرِ مصطفیٰ صلی اللہ علیہ وسلمُک عالم۔ اللہ اکبر میانیو عزیزو، اللہ تبارک و تعالیٰ یہِ زٔمیٖن یۄس تٔمۍ بنٲوٕن، اتھ زٔمیٖنس یُس آفتاب پھیران، اتھ زٔمیٖنس یُس فجر پھۄلان، گاش یِوان، کیٛاہ یِوان؟ چھا یِکوَٹہٕ یِوان عربس منٛز تہِ تہٕ ییٚتہِ؟ یِکوَٹَے یِوان آسٹریلیاہس منٛز تہِ تہٕ ییٚتہِ؟ نہ۔ پروردگارن کٔر تخلیٖق یتھ کائناتس، ییٚلہِ زٔمیٖن بنٲوٕن، ییٚلہِ زٔمیٖنس پٮ۪ٹھ ژٕ تہٕ بہٕ بسے، ییٚلہِ زٔمیٖنس پٮ۪ٹھ، ییٚلہِ یپٲرۍ بسے، یپٲرۍ بسے، اطراف و اکنافن منٛز ییٚلہِ لوٗکھ بسے، اللہ تبارک و تعالیٰ ہن دِژ بناوٹ، ترتیٖب دِژٕن یتھ زٔمیٖنس امہِ آیہِ۔ اکہِ لٹہِ چھِ ییٚتٮ۪ن فجر پران، اذان مۄکلو، لا الہ الا اللہ پوٚر ییٚتہِ مؤذنن، بیٚیِس جایہِ چھُ آسان ادٕ اذانہِ کُن ٹایم گوٚمُت، ادٕ چھُ بیٚیِس جایہِ نفر تھوٚد وۄتھان، اللہ اکبر، اللہ اکبر پران۔ تٔمۍ مۄکلو تتہِ بانگ پٔرِتھ، بیٚیِس جایہِ چھُ بانگہِ ہُنٛد ٹایم واتان۔ تٔمۍ مۄکلو تتہِ بانگ پٔرِتھ، بیٚیِس جایہِ چھُ فجرُک بانگہِ ہُنٛد ٹایم واتان۔ تٔمۍ مۄکلو تتہِ پٔرِتھ، بیٚیِس جایہِ۔ مےٚ دوٚپ، میانہِ خدایا، یہِ ترتیٖب دِنُک یہِ کیٛاہ مطلب آ میانہِ خداے؟ اکی ساتن کیٛازِ نہٕ سٲرسٕے فجر پھۄلان؟ اکی ساتن کیٛازِ نہٕ ہر کُنہِ جایہِ اذان گژھان؟ دپان، نہ، نہ۔ دپان، یُتھُے ژےٚ اذان مۄکلووُتھ دِتھ، تیُتھُے گژھِ بیٚیِس جایہِ اذان، تِمو مۄکلو بیٚیِس جایہِ، تِمو مۄکلو۔ خدایہِ مطلبا کیٛاہ، حکمتا کیٛاہ؟ دپان، پوٗرٕ دُنیاہس اندر، کائناتس اندر ذِکرِ خداے تہِ گژھِ نہٕ زانٛہہ بندٕے گژھُن اور ذِکرِ نبی تہِ گژھِ نہٕ زٕہٕے بند گژھُن۔ ذِکرِ خۄدا تہِ گژھِ جٲری روزُن، ذِکرِ نبی صلی اللہ علیہ وسلم تہِ گژھِ جٲری روزُن۔ آسمانن پٮ۪ٹھ میانیو عزیزو، آسمانن پٮ۪ٹھ نبی علیہ الصلوۃ والسلام سُنٛد چرچہٕ۔ او انسان کرن نبی علیہ السلام سُنٛد تذکر، فرشتہٕ کرن، جنات کرن، مخلوقات کرن نبی علیہ السلام سُنٛد تذکر۔ اللہ اکبر۔ کنیو کوٚر نبی علیہ السلام سُنٛد تذکر، کُلیو کوٚر نبی علیہ السلام سُنٛد تذکر۔ ہے مولوی صٲب کر حض؟ ییٚلہِ حض آمنہ ٲس نیران، آیہِ کنیو کِنۍ، کنہِ حض دپان، السلام علیک یا ام رسول اللہ، اے رسول سٕنٛدۍ موج سلام بنہِ۔ آے ہاے۔ تاجدار اوس کنیو کِنۍ نیران، کنہِ آسہٕ تاجدارس سلام کران۔ خیال چھا؟ کنہِ کرن ذِکرِ مصطفیٰ، کُلۍ کرن ذِکرِ مصطفیٰ۔ اللہ اکبر میانیو عزیزو، رحمت کِس نبی علیہ الصلوۃ والسلام سٕنٛدیو غلامو، قرآن مجیدٕچ تلاوت ہر جایہِ گژھان، ییٚتٮ۪ن خدا گژھان یاد، سۭتۍ نبی گژھان یاد۔ او میانہِ عزیز، ذِکر و اذکار کرن وٲلۍ، درود پرن وٲلۍ، قرآن چھُ بذاتِ خود ذِکرِ خدا تہٕ ذِکرِ مصطفیٰ ہُک مجموعہ۔ ہتا میانہِ عزیز، پوٗرٕ کائناتس منٛز اکھ ساعتا چھُنہٕ، اکھ ژیوٗہا چھُنہٕ، یتھ ساعتس ژیٖز منٛز خداے تہٕ خدایہِ سُنٛد نبی علیہ السلام آسہِ نہٕ یاد گژھان۔ اوے موٗجوٗب ووٚن عاشقن، دوٚپُن، فرش پہ تازہ چھیڑ چھاڑ، عرش پہ طرفہ دھوم دھام، کان جدھر لگائیے تیری ہی داستان ہے، کان جدھر لگائیے تیری ہی داستان ہے۔ ورفعنا لک ذکرک، اے نبی علیہ الصلوۃ والسلام، اسہِ حض کٔر چٲنۍ ذِکر چانہِ باپتھ بُلند۔ جعلناک ذکرا من ذکری، کمہِ آیہِ مےٚ بنٲو چٲنۍ ذِکر پننی ذِکر۔ بہٕ اوسُس وۄنۍ یی ونان۔ اے نبی، ییٚمِس ژےٚ وعدٕ کوٚر، تٔمِس کوٚر خۄدایَن۔ اے نبی، ییٚمۍ ژےٚ تکلیف واتنووُے، تٔمۍ واتنوو خۄدایَس۔ اے نبی، ییٚمِس ژٕ رٲضۍ گوٚوُکھ، تٔمِس خۄدا رٲضۍ۔ اے نبی، ییٚمِس ژٕ ناراض، تٔمِس خۄدا ناراض۔ خیال چھا؟ اے نبی، ییٚمۍ چٲنۍ اطاعت کٔر، تٔمی کٔر خۄدایہِ سٕنٛز اطاعت۔ پٔرِو قرآن مجید اور یہِ پمہِ پتن تروی آیت بہتریٖن اندازس منٛز فکرِ۔ دوٚپنس، جعلناک ذکرا من ذکری، مےٚ بنٲو چٲنۍ ذِکر پننی ذِکر۔ فمن ذکرک، ییٚمۍ وۄنۍ ژٕ یاد کوٚرُکھ، ذکرنی، یعنی ییٚمۍ چون نعت پوٚر، درود پوٚر، أمۍ کوٚر نہٕ چونُے یوتن ذِکر کینٛہہ، چون نعت پٔرِتھ کٔرٕن چٲنۍ ذِکر تہٕ چٲنی ذِکر گٔے میٲنۍ ذِکر۔ سنیے۔ قرآن مجید پرن والیو، قرآنس سٔنِو۔ اللہ تبارک و تعالیٰ قرآن مجیدس اندر فرماوان، الا بذکر اللہ تطمئن القلوب۔ اکھ ذِکر چھُ، ییٚمہِ ذِکر سۭتۍ دِلن چھُ یِوان، ؤنِو سٲری، دِلن چھُ یِوان۔ سۄ کۄس ذِکر چھِ؟ الا بذکر، سۄ چھو ذِکرِ خۄدا۔ کیٛاہ چھو؟ بذکر اللہ۔ اللہ تبارک و تعالیٰ فرماوان، ہتا اکھ ذِکر چھو، ییٚمہِ ذِکر سۭتۍ تُہنٛدٮ۪ن دِلن میلہِ قرار۔ مےٚ دوٚپ، میانہِ پروردگار، یہِ کۄس ذِکر؟ فرماوان، سۄے چھو ذِکرِ ذاتِ پاکِ حضرتِ، سۄے چھو ذِکرِ ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ جل جلال، میانہِ جوانا۔ اور ییٚلہِ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہس وننہٕ آو، اے عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، یہِ آو نہٕ وننہٕ وقتہٕ کِس کٲنٛسہِ مولوی صٲبس، یہِ آو وننہٕ نبی پاک علیہ السلام سٕنٛدِس پِترِس بٲیِس۔ کٔمِس؟ دوٚپُس، اے عبداللہ بن عباس، اسہِ ون ذِکرِ خۄدا کیٛاہ گوٚو؟ خۄداے سٕنٛز ذِکر کیٛاہ گٔے؟ أسۍ ذِکرِ خۄدا کرو، یہِ ذِکرِ خۄدا کیٛاہ گوٚو؟ اللہ۔ عبداللہ ابن عباس ووٚتھ رضی اللہ تعالیٰ عنہ، دوٚپُن، ذِکرِ خۄدایس نِش چھُ مُراد نبی سٕنٛز ذات۔ ذِکرِ خۄدایس نِش چھُ مُراد ذاتِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تیٚلہِ ترن مےٚ فِکرِ میانہِ عزیز، بہٕ سمجھاوَتھ تیٚلہِ ییٚمہِ آیہِ، یعنی پروردگار چھُے تیٚلہِ ونان، ہو ییٚمۍ نبی سٕنٛدۍ اوصاف بیان کٔرۍ، یِہوٚے چھُ کران ذِکرِ خدا۔ ییٚمۍ جمالِ نبی بیان کوٚر، یِہوٚے چھُ کران ذِکرِ خدا۔ ییٚمۍ کمالِ نبی بیان کوٚر، یِہوٚے چھُ کران ذِکرِ خدا۔ ییٚمۍ نبی سٕنٛز ادا بیان کٔر، یِہوٚے چھُ کران ذِکرِ خدا۔ ییٚمۍ نبی سٕنٛز صوٗرت بیان کٔر، یِہوٚے چھُ کران ذِکرِ خدا۔ ییٚمۍ نبی سٕنٛز سیٖرت بیان کٔر، یِہوٚے کران چھُ ذِکرِ خدا۔ اللہ اکبر۔ رۄب چھُے دپان، الا بذکر اللہ تطمئن القلوب۔ او ییٚلہِ ژٕ نبی سٕنٛدٮ۪ن جمالن کُن تذکر کرکھ، خصائصن کُن تذکر کرکھ، کمال نبی سٕنٛدۍ بیان کرکھ، صوٗرت ادا سیٖرت نبی سٕنٛز بیان کرکھ، رۄب چھُے دپان، یوٗتاہ یوٗتاہ ژٕ نبی بیان روزن کران، تیوٗت تیوٗت روز بہٕ چٲنِس دِلس سکوٗن عطا فرماوان۔ تطمئن القلوب۔ یوٗتاہ یوٗتاہ ژٕ نبی روزن یاد کران، تیوٗت تیوٗت روز بہٕ چٲنِس دِلس سکوٗن عطا۔ سنیے۔ اللہ تبارک و تعالیٰ سٕنٛدیو بندو، پٔرِو قرآنِ مجیٖد۔ اللہ تبارک و تعالیٰ فرماوان، دپان، یِم مےٚ نعمت نٲزِل کرم، یِم مےٚ، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ او میانیو بندو، یِم مےٚ تۄہہِ پٮ۪ٹھ نعمت نٲزِل کرِ، اگر یِمن نعمتن بہٕ شُمار کرٕ، یِمن لٲگِو گرٛنٛد کرٕنۍ، یِمن گژھِوٕ نہٕ شُمار تہٕ گرٛنٛد۔ دپان، یِمن نعمتن اگر شُمار کٔرِو، گرٛنٛد کٔرِو، یِمن نہ گژھِوٕ نہٕ گرٛنٛد تہٕ شُمار یِمن میانٮ۪ن نعمتن۔ مگر پرٛژھِو عبداللہ بن عباس رضی اللہ عنہُمس، یِتھے توجہ مےٚ کُن۔ پرٛژھِو عبداللہ بن عباسس رضی اللہ تعالیٰ عنہما، دوٚپُس، اے نبی پاک صلی اللہ علیہ وسلم سٕنٛدۍ پِترِ بایہِ، اسہِ ونکھ نا نعمتِ خدا کیٛاہ؟ رۄبے دپان چھُ، نعمژٕ چھِ واریاہ، مگر اتہِ ما آسہِ وۄنۍ عام نعمژٕ ما آسن اتٮ۪ن مُراد؟ عام نعمژن ہُنٛد چرچہٕ کٔرِو۔ رۄب فرمان قرآنِ کریٖمس اندر، یِم خدایہِ نعمژٕ کرِ تۄہہِ پٮ۪ٹھ نٲزِل۔ وَأَمَّا بِنِعْمَتِ رَبِّكَ، یِمن ہُنٛد کٔرِو خوٗب خوٗب پرچار، چرچہٕ۔ اہن حظ، کَن چھِ نعمت، اَمیُک کیٛاہ چرچہٕ کرُن؟ أچھ چھِ نعمت، اَمیُک کیٛاہ چرچہٕ کرُن؟ گوٚو، کۄس تام نعمت چھِ، یَتھ مُتعلِق اللہ تبارک و تعالیٰ فرماوان چھُ، ہتا یِم گٔے عام نعمژٕ، یِمن گژھِ نہٕ شُمارٕے۔ مگر ییٚمہِ نعمتُک چرچہٕ چھُ کرُن، سۄ چھِ خاص نعمت۔ سۄ چھِ۔ یِہوٚے پرٛژھ عبداللہ بن عباس رضی اللہ عنہس، دپان، نبی پاک علیہ السلام سٕنٛدۍ پیٚترِ بایہِ، اسہِ وَن یہِ نعمتِ خدایس نِش کیٛاہ مُراد؟ اورٕ فرماوان عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، دپان، نعمتِ خدایس نِش چھُ نبی پاکن ہٕنٛز ذات مُراد۔ نعمتِ خدایس نِش چھُ ذاتِ مبارک نبی آخر زمان صلی اللہ تعالیٰ علیہ وسلم مُراد۔ وۄنۍ بوز ژٕ میانہِ عزیز، وۄنۍ بوز ژٕ میانہِ جوانا، تیٚلہِ چھُے پروردگار عالمین یژھان ژےٚ فرماوُن، او میانیو بندو، اوصاف ییٚلہِ نبی سٕنٛدۍ بیان ٲسِو کران، کمال ییٚلہِ بیان ٲسِو کران، جمال ییٚلہِ نبی سُنٛد بیان ٲسِو کران، ییٚلہِ تُہۍ صوٗرت نبی سٕنٛز بیان ٲسِو کران، سیٖرت نبی سٕنٛز بیان ٲسِو کران، اللہ اکبر، علم نبی سُنٛد بیان ٲسِو کران، معجزات نبی سٕنٛدۍ ییٚلہِ بیان ٲسِو کران، ربِ ذوالجلال چھُے فرماوان، دپان چھُے، یِم ٲسۍ نہٕ کران توٗلِتھ بیان کینٛہہ۔ اللہ تبارک و تعالیٰ سٕنٛز بٔڑ نعمت چھِ جناب محمد۔ ییٚلہِ وۄنۍ ژےٚ عام نعمتن متعلق ووٚننَے، دوٚپنَے، یِم ہیٚککھ نہٕ ژٕ یِمن ہُنٛد تذکرٕ کٔرِتھ۔ اگر شُمار کرکھ، گرٛنٛد کرکھ، یِمن یی نہٕ گرٛنٛد۔ نبی چھُ نعمژو منٛز بٔڑ نعمت۔ ییٚلہِ ژٕ نبی ذکر کرِہن، یہِ کرکھا ژٕ گنڈن پٮ۪ٹھ؟ 10 کرکھ کِنہٕ 11؟ رۄب چھُے دپان، ییٚلہِ نبی ذکر آسن کران، یہِ ٲسۍزن کران گٔنٛزراونَے۔ آ، میانٮ۪ن نعمتن گژھی نہٕ گرٛنٛد۔ نعمتن چھے بٔڑ نعمت نبی علیہ السلام۔ یعنی ییٚلہِ نہٕ عام نعمژن گرٛٮ۪نٛد گژھِ، بٔڑِس نعمتس ییٚلہِ ژٕ ذِکِر کرنہِ بیٚہکھ، درود پرنہِ بیٚہکھ، تِمن تہِ گژھی نہٕ گرٛٮ۪نٛد آسٕنۍ۔ یہِ ٲسۍ تولنَے گٔنٛزراونَے کران، خۄداے انعام کیٛاہ میلہِ؟ دپان ییٚلہِ ژٕ گٔنٛزراونَے میون نبی یاد کرِہن، تولنَے یاد کرِہن، اللہ اکبر، قیامت کہِ دۄہ کرِ پروردگار اعلان، او میانیو ملکو، یہ وہ بندہ ہے جس نے میرے مصطفیٰ کو بنا تولے بیان کیا ہے، بنا تولے اس کے درود پڑھے ہیں، بنا تولے اس کا تذکرہ کیا ہے، بنا تولے اس کے کمال پڑھے ہیں، بنا تولے اس کے جمال کو بیان کیا ہے، لہذا آج اسے بھی بلا حساب و کتاب جنت میں ڈال دو۔ آز ترٲیِن یہِ تہِ بلا حساب۔ آج اسے بھی بنا تولے وزن کیے جنت میں داخل کر دو۔ کیازِ أمۍ ییٚلہِ یاد کوٚر میون محبوب علیہ السلام، أمۍ نا تول۔ عام نعمتن ییٚلہِ نہٕ گرٛٮ۪نٛد تہٕ نبی علیہ السلام چھِ نعمژو منٛز بٔڑ نعمت۔ أمِس ییٚمہِ ساتہٕ ذِکِر کرنہِ بیٚہمو، درود پرنہِ بیٚہمو، تِمن کروا گرٛٮ۪نٛد؟ تِمن چھنہٕ گرٛٮ۪نٛد کرٕنۍ۔ لہذا میانہِ عزیزو، کیازِ یہِ چھنہٕ عام نعمت کینٛہہ۔ اللہ تبارک و تعالیٰ فرمونس، دوٚپنس، میانہِ نبی علیہ الصلوۃ والسلام، چشمانہِ مبارک ییٚلہِ ہیوٚر کُن تُجن، وٕچھِو، تُہۍ چھا مےٚ کُن سٲری؟ اَسہِ دیُتُن حُکُم، اَسہِ چھُ کرنہٕ تہٕ کرُن۔ اَسہِ دوٚپُن، صلوا علیہ وسلموا، تُہۍ پٔرِو أمِس پٮ۪ٹھ درود تہِ تہٕ سلام تہِ، مگر زیادٕ پٔرۍزیو، کثرت سان پٔرۍزیو۔ اَسہِ چھُ حُکُم، اَسہِ چھُ کرُن۔ مگر تٔمِس اوس نہٕ حُکُم کینٛہہ۔ سُہ چھُ خالق، یہِ چھُ مخلوق۔ ییٚمۍ بنوو، اس کا عالم دیکھو۔ تٔمۍ سُنٛد محبت وٕچھِو أمِس پایہِ بٔڑِس عظمت وٲلِس شان وٲلِس سۭتۍ۔ اور پتہٕ وٕچھِو ییٚمۍ سٕنٛز رفعت، ییٚمۍ سٕنٛز بلندی۔ حضور علیہ الصلوۃ والسلام ترٛوو نمازِ منٛز ہیوٚر کُن نظر، خیال چھا؟ اللہ تبارک و تعالیٰ ہن فرمونس قرآن مجیدس اندر، دوٚپنس، میانہِ نبی صلی اللہ علیہ وسلم، قد نرى تقلب وجهك في السماء۔ اے نبی، بہٕ اوسُے بار بار یِمن اتھ رویہِ مبارکس وٕچھان، میانہِ نبی علیہ السلام، ییٚلہِ ژٕ بار بار اوسُکھ نمازِ منٛز ہیوٚر کُن نظر ترٛاوان، مگر رۄب چھُ ان اللہ علیم بذات الصدور، رۄب چھُ دِلن ہٕنٛدۍ راز زانن وول خدا، تٔمِس چھِ پتہ کہِ نبی علیہ السلام کیٛازِ چھُ بار بار نمازِ منٛز ہیوٚر کُن وٕچھان۔ دوٚپنس، فلنولینک قبلة ترضاها۔ دوٚپنس، اے میانہِ نبی علیہ السلام، ان قریب پھِروتھ ژٕ أسۍ تُکُنُے۔ ان قریب پھِروتھ ژٕ أسۍ تٔتھۍ قبلس کُن یتھ منٛز چٲنی مرضی۔ یعنی ژٕ چھُکھ دپان بیت المقدس کُن پرو نماز کہِ کعبس کُن پرو، خانہ کعبس کُن۔ اے نبی علیہ السلام، زٕ رکٲژ چھتھ میانہِ نماز پرمژ، زٕ رکٲژ چھے پرنے۔ تِم زٕ یِم میانہِ پرتھ، تِم پرتھ، یِم زٕ میانہِ پرنے چھے، تِم تھاو أتنٕے۔ گۄڈنیتھ پھیر تُکنُے، یُکُن ژےٚ دِل چھُے ونان، پتہٕ پر میانہِ تِم زٕ رکٲژ نماز۔ خدا کی رضا چاہتے ہیں دو عالم، خدا چاہتا ہے رضائے محمد، خدا چاہتا ہے رضائے محمد صلی اللہ تعالیٰ علیہ۔ اوے موٗجوٗبن رسول چھِ کانٛہہ کۭتیاہ، پیغمبر چھِ کانٛہہ کۭتیاہ، لیکن پیغمبر آخر زمان کی جو بات ہے وہ بات ہی الگ ہے، وہ بات ہی الگ ہے۔ پیغمبر آخر زمان کی جو ذات ہے وہ ذات ہی الگ ہے۔ اتہِ ووٚن شاعرِ مشرقن علامہ اقبال علیہ رحمہ شاعرِ لاہورین، دوٚپُن، ہتا کیا محمد سرِ وحدت ہے، کوئی رمز اس کی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں۔ دوٚپُن، the Prophet is the secret of Allah۔ اتہِ نہ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ what the Prophet is۔ کیٛاہ چھُ پیغمبر آخر زمان علیہ السلام؟ ہو، یا چھُ رازِ وحدت، یا چھُ رازِ خدا۔ ژٕ کیٛاہ گٔنٛزراوہن یہِ أنٛگجن پٮ۪ٹھ؟ ژٕ کیٛاہ گٔنٛزراوکھ أمۍ سُنٛد علم أنٛگجن پٮ۪ٹھ؟ ژٕ کیٛاہ گٔنٛزراوکھ أمۍ سٕنٛدۍ کمالات أنٛگجن پٮ۪ٹھ؟ دوٚپنَے، یہِ چھُ سیکرٹ آف اللہ، یہِ چھُ رازِ خدا، یہِ چھُ رازِ وحدت۔ أمِس خدا دَپہِ، میانہِ زٕ رکٲژ تھاو پرنے، تِم پر پتہٕ، گۄڈٕ پھِر تُکنُے، یُکُن ژےٚ دِل چھُے ونان پھیرُن۔ سنیے، نبی علیہ الصلوۃ والسلامن ترٲو اکہِ ساتہٕ نظر۔ چشمانِ مبارک تُجن کفارن ہٕنٛدٮ۪ن یِمن بڑٮ۪ن بڑٮ۪ن مکانن کُن اکہِ دۄہ، یِہنٛدِس شان و شوکتس کُن دُنیٲوی، یُس یِمن دُنیٲوی طور جاہ و جلال اوس۔ تاجدارن ترٛٲو نظر۔ رب چھُ فرمان، لا تمدن عینیک الی ما متعنا بہ۔ اے نبی علیہ الصلوۃ والسلام، یِہنٛدٮ۪ن یِمن چیٖزن کُن مہٕ تُل ژٕ پننہِ چشمہٕ تھوٚد تہِ کینٛہہ۔ خداے کیازِ؟ دوٚپُن، یِم چھَنہٕ مےٚ یِم چشمہٕ تھامژٕ، یِم یِہِنٛدۍ مکان، یِہُنٛد یہِ ٹھاٹھ باٹھ وٕچھنہٕ باپتھ۔ خداے تیٚلہِ کیٛاہ؟ دوٚپُن، عنقریب اے نبی علیہ السلام، یِمن چانٮ۪ن چشمن چھُ وٕچھُن، ثم دنا فتدلی فکان قاب قوسین او ادنی۔ مےٚ قریب یِتھ چھُ یِمن جلوے ذاتِ ذوالجلال حضرت۔ ژٕ کیٛاہ وٕچھکھ یِہِنٛدۍ یِم مکان؟ ژٕ کیٛاہ وٕچھکھ یِہِنٛز یِم دولت؟ اے نبی، عنقریب چھُ سُہ وقت واتن وول، ان آنکھوں کو میرا دیدار کرنا ہے۔ اللہ اکبر۔ ان آنکھوں کو، ثم دنا فتدلی فکان قاب قوسین او ادنی کے مقام پہ فائز ہونا ہے۔ اے نبی علیہ الصلوۃ والسلام، اے نبی علیہ الصلوۃ والسلام، تاجدار کائنات علیہ الصلوۃ والسلام ییٚلہِ تکلیف واتنو نا کفارو، تاجدارس گوٚو دِلہِ مبارک رنجیدٕ پہمتھ۔ پروردگارن فرموس، فلا یکن فی صدرک حرج منہ۔ اے نبی علیہ الصلوۃ والسلام، چٲنِس سیٖنے مبارکس گژھِ نہٕ رس تہِ تنگی۔ اتھ گژھِ نہٕ۔ خداے کیازِ؟ دپان، یہِ چھُ مےٚ پننہِ معرفت خٲطرٕ تھوٚومُت۔ الم نشرح لک صدرک، اعلان کوٚر مےٚ دُنیا، اسہِ بوٚر نا چٲنِس دِلس معرفت۔ اتھ گژھِ ہا ذرس برابر تنگی یتھ دِلہِ مبارکس، یِمو واتنووُے تکلیف۔ اتھ دِمہٕ نہٕ بہٕ ذرس برابر تنگی گژھنہٕ۔ الم نشرح لک صدرک، اسہِ حض بٔری یتھ معرفتٕکۍ جام یا رسول اللہ صلی اللہ تعالیٰ علیہ۔ تاجدار کائنات علیہ الصلوۃ والسلامس اللہ تبارک و تعالیٰ خلقِ مبارک دیُت، دوٚپنس، وانک لعلی خلق عظیم۔ دوٚپنس، اے میانہِ نبی علیہ السلام، اکھ گٔیا مےٚ دیُت مےٚ خلقِ عظیم نا۔ دوٚپنس، لعلی، اے نبی، اسہِ بیہنووُکھ خلقِ عظیمس پٮ۪ٹھ۔ تُہۍ چھِو کتہِ تام شۄنٛگِتھ زن؟ اسہِ بیہنووُکھ خلقِ عظیمس۔ ؤنِو سٲری، دٔپِو، ذِکرِ نبی کرونا، نعتِ نبی پرونا، ذِکرِ نبی کرونا، نعتِ نبی پرونا۔ مدینہٕچ کتھ کرونا، واے نعتِ نبی پرونا، ذِکرِ نبی۔ ذِکرِ نبی، نعتِ، یُس کرِ کتھا گۄلابٕچ مُشکٕچ اگر بدُنیا، مُشکٕچ اگر بدُنیا، تمہِ کھۄتہٕ چھُ عرقِ محمد، تمِچ کتھا کرونا، ذِکرِ نبی کرونا، نعتِ۔ سودا چھُ جانوارا، چھُے گر ژےٚ دِل أمِس کُن، چھُے گر ژےٚ دِل أمِس کُن۔ یہِ سودا چھُ تیٚلہِ بوٚڑ سودا، اگر ژےٚ دِل أمِس کُن۔ سودا چھُ جانوارا، چھُے گر ژےٚ دِل أمِس کُن، چھُے گر ژےٚ دِل أمِس کُن۔ کدلس پٮ۪ٹھ صراطس ادٕ وٕچھ ژٕ أسی ترونا، نعتِ نبی پرونا، ذِکرِ۔ واے ییٚلہِ زانوار آسی آگس سۭتٮ۪ن بہ محکم، ادٕ وٕچھی ژٕ جہنمس نِشی زانٛہہ کٲلۍ أسی ڈروما۔ ؤنِو سٲری، ذِکرِ نبی۔ وعن أبي بن كعب رضي الله عنه قال، ابی ابن کعب رضی اللہ عنہ فرماوان۔ وۄنۍ چھا توجہ مےٚ کُن سارنٕے؟ روٗزِو بیدار۔ وۄنۍ چھُ مولوٗد تۄہہِ پرنَے، وۄنۍ چھُ تۄہہِ لگ بگ بعد نمازِ مغرب 2-2.5 گھنٹہٕ مولوٗد مبارک، مولوٗد مسعود نبی علیہ الصلوۃ والسلام، نعت پرٕنۍ، مولوٗد بوزُن، تذکرٕ بوزُن ولادتُک تاجدار سُنٛد، عظمتُک نبی علیہ السلام سُنٛد مزید۔ مکرم جناب مولانا فردوس رضا قادری صٲب چھِ تشریف فرما۔ تِمو چھُ تشریف اوٚنمُت، تِم چھِ ییٚتی تُہنٛزِ بستی اندر۔ بعد نماز مغرب چھُ تِمنٕے مولوٗد پاک تلاوت کرُن۔ تھوڑا تھاوو توجہ۔ عن أبي بن كعب رضي الله تعالى عنه قال: قلت يا رسول الله صلى الله عليه وسلم، إني أكثر الصلاة عليك، فكم أجعل لك من صلاتي؟ ابی ابن کعب رضی اللہ تعالیٰ عنہ کرن عرض تاجدارس کٔمِس؟ ؤنِو سٲری کٔمِس؟ نبی پاک علیہ السلام چھُ ابی ابن کعب عرض کران، دپان چھُس، نہ حض میانہِ نبی علیہ الصلوۃ والسلام، بہٕ حض چھُس دعا کران۔ کیٛاہ کران؟ ؤنِو سٲری، کیٛاہ کران؟ دعا چھُس کران۔ مگر مےٚ ؤنۍ تو، تُہنٛز ذِکِر تہِ چھم کرٕنۍ، رۄب سٕنٛز ذِکِر تہِ چھم کرٕنۍ، دعا تہِ چھم کرٕنۍ۔ بہٕ حض چھُس دپان، اتھ وقتس منٛز بہٕ کۭژاہ ذِکِر کرٕ تُہنٛز تہٕ بیٚیہِ کۭتِس کالس منٛگہٕ بہٕ خۄدایس؟ یعنی ذِکرِ خۄدا کۭتِس کالس کرٕ تہٕ ذِکرِ نبی کۭتِس کالس؟ اگر بہٕ ونہٕ ہا، دپن، یہِ وۄنۍ بریلی ہٕنٛز کتھ۔ یہِ چھُ صحابی ونان کٔمِس؟ ییٚمۍ شریعت أنۍ۔ ییٚمۍ شریعت، رحمت کِس نبی علیہ السلام چھُ صحابی عرض کران، مےٚ ون حض، چٲنۍ ذِکِر کۭژاہ کرٕ تہٕ دعا کۭتِس کالس؟ یہِ ما چھُ میون فتوا؟ یہِ چھُ سُہ فتوا یُس دیُت پانے جناب محمدور۔ سنو۔ دپان، میانہِ نبی علیہ السلام، مےٚ ون تہٕ بہٕ کۭژاہ ذِکِر کرٕ؟ فقال ما شئت۔ بہٕ کوتاہ پرٕ چون درود، چٲنۍ ذِکِر کۭژاہ کرٕ میانہِ نبی صلی اللہ علیہ وسلم؟ تاجدارن فرموو، یوٗت ممکن گژھی۔ قلت الربع۔ حضور فرموو، یوٗتاہ خۄش گژھی تیوٗتاہ پر تہٕ مےٚ درود۔ دوٚپنس، نہ حض، تیٚلہِ پرے ژوٗرمہِ حصہٕ۔ ؤنِو، ؤنِو سٲری، روٗزِو بیدار۔ تیٚلہِ پرے۔ یعنی اگر حض تاجدار بہٕ 4 گھنٹن چھُس دعا کران، مثال، دۄہس منٛز کۭتٮ۪ن کالس؟ تیٚلہِ پرے گھنٹس ژےٚ درود تہٕ 3 گھنٹن کر۔ ؤنِو سٲری، 3 گھنٹن کر۔ یام تاجدارن یہِ بوٗز، الربع۔ أمۍ ووٚن، ژوٗرمہِ حصہٕ کرتھ ژٕ یاد میانہِ نبی علیہ السلام۔ تاجدارن فرموو، قال ما شئت فإن زدت فهو خير لك۔ ہو کر یوٗتاہ خۄش گژھی۔ مگر بہٕ چھُسے دپان، اگر میٲنِسٕے درودس، میانی ذِکرِ ہُراوٮ۪کھ، ژےٚ روزی جان۔ صحابی دپان، چٲنۍ ذِکِر کۭژاہ کرٕ میانہِ نبی علیہ السلام؟ حضورو فرموو علیہ السلام، دوٚپُن، یوٗتاہ خۄش چھُے تیوٗت کر۔ أمۍ ووٚن، ژوٗرمہِ حصہٕ کر چٲنۍ ذِکِر، ترٛٮ۪ن حصن منٛز منٛگ خۄدایس دعا۔ حضورو فرمووُس، خۄش یہِ چھُے کر تی۔ مگر بہٕ چھُسے دپان، اگر میانی ذِکرِ ہُراوکھ، مے پرکھ درود زیادٕ کالس، چانہِ خٲطرٕ چھُے تی جان۔ یہِ ووٚتھ یورٕ واپس، دوٚپُن، النصف یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، میانہِ نبی علیہ السلام، تیٚلہِ حض آسہٕ نصف ٹایمس بہٕ ژےٚ درود پران تہٕ نصف ٹایمس حض کران دعا۔ یعنی 2 گھنٹن آسے وۄنۍ ژےٚ پران درود تہٕ 2 گھنٹن آسہٕ کران۔ تاجدارن فرموو، ما شئت، یہِ خۄش چھُے کر تی، بندش چھنہٕ۔ لیکن فإن زدت فهو خير لك۔ مگر بہٕ چھُسے وٕنۍ دپان، اگر میانی ذِکرِ ہُرٮ۪ر کرکھ، ژےٚ روزی جان۔ ژےٚ گژھی بہتر اگر میانی ذِکرِ وٕنۍ تہِ ہُراوکھ۔ دپن وقتہٕ کٲنٛسہِ مفتی صٲبن ووٚن، أسۍ ما مانو؟ یہِ چھُ نبی پانے ہیٚچھناوان۔ چھُ نبی پانے ہیٚچھناوان صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ أمۍ بوٗز نبی علیہ السلامو فرموو، اگر زیادَے پہمتھ کرکھ تہِ روزی جان۔ قلت فالثلثين۔ دپان مےٚ ووٚنمس میانہِ نبی، تیٚلہِ آسا 3 گھنٹن ژٕے کران یاد، 3 گھنٹن چٲنی درود، گھنٹس دعا۔ وۄنۍ گٔیو زیادَے، گٔیو نا؟ وۄنۍ دَپٮ۪س، چلو، وۄنۍ چھُ ٹھیٖک۔ اَتہِ پٮ۪ٹھ ما اوس وۄنۍ کِہیٖنۍ۔ اَتہِ پٮ۪ٹھ تیٚلہِ ہان بنٛدٕے کَرٕنۍ۔ ژورو حِصو منٛز دوٚپنَس، ترٛٮ۪ن حِصَن آسَن وۄنۍ چٲنی ذِکِر کَران تہٕ أکِس حِصَس آس پَران۔ یعنی وۄنۍ تھوٚو مےٚ مثال دِژ مےٚ، ژورو گنٹو منٛز آس بہٕ 3 گنٹہٕ دِوان ژےٚ سۭتۍ تہٕ گنٹہٕ آس کران دُعا۔ تاجدار کائنات علیہ السلامن فرمووُس، ما شئت، او یہِ ژےٚ خۄش گژھِ، پرواے چھُنہٕ۔ لیکن فإن زدت هو خير لك۔ اگر وُنہِ تہِ ہُررایکھ میٲنی ذِکر جان چھُ۔ وۄنۍ کیٛاہ وَنٮ۪س یورٕ؟ اَتہِ روٗدُے نہٕ کینٛہہ۔ یہِ ووٚتھ یورٕ۔ دوٚپُن، قلت أجعل لك صلاتي كلها۔ تیٚلہِ آس تِمن ژوروٕنی حِصن منٛز ژےٚ درود پران یا رسول اللہ صلی اللہ تعالیٰ علیہ۔ یی اوسُس بہٕ ژےٚ یژھان سمجھاوُن، یہِ ہا چھِ بٔڑ نعمت، أمِس چھُنہٕ گٔنٛزراوُن، اَتہِ چھُ گٔنٛزراوُن۔ یہِ چھِ نعمت عظمیٰ، یہِ چھُنہٕ گٔنٛزرٲیِتھ یاد کرُن، چھُ گٔنٛزراونَے کرُن یاد۔ یہِ ژٕ گٔنٛزراونَے تولنَے یاد کرِہن، پگاہ یی نہٕ ژےٚ تہِ تولنہٕ تَتہِ کینٛہہ، بِلا حساب و کتاب ترٛاونَے جنتٕکۍ دروازٕ۔ کیٛازِ؟ تجھ سے اور جنت سے کیا مطلب؟ منکر دور ہو۔ ہم رسول اللہ کے، جنت رسول اللہ کی ہے۔ اَسہِ کیٛاہ کرُن؟ یہِ چھُ جنتُک سردار بنومُت، پروردگارن مٲلِک بنومُت۔ ییٚلہِ اَسہِ أمۍ سُنٛد بنُن تگہِ، جنتٕکۍ بنو پانے۔ جنتٕکۍ بنو۔ پہلے اس کے تو ہو جاؤ، اس کے تو ہو جاؤ۔ لہذا أمۍ سٕنٛز ذِکِر کرنہٕ وِزِ ٲسۍ نہٕ لاگان ترٛکڑ، یہِ ٲسۍ کران تولنَے، گٔنٛزراونَے۔ تہٕ بہرحال، دوٚپُن، میانہِ نبی علیہ السلام، بہٕ آسَے وۄنۍ سٲرسٕے ٹایمس، بہٕ وٕچھِ ییٚتی چھُوا، بہٕ آسَے سٲرسٕے ٹایمس وۄنۍ ژےٚ پران درود۔ وۄنۍ آسہٕ بہٕ تمام یُس بہٕ ٹایم دِوان چھُس دُعاہن سۭتۍ، سُہ آسہٕ بہٕ چانہِ درودن سۭتۍ دِوان۔ وۄنۍ کیٛاہ گوٚژھ نبی علیہ السلام فرماوُن؟ ہے، ٹھیٖک چھُے نا؟ بوٗزِو کیٛاہ ووٚننَس۔ دوٚپُن، إذا تكفى همك ويغفر لك ذنبك۔ دوٚپُن، اگر ژےٚ یِہوٚے عمل روٗزی، گژھ نیر، خۄدا کرِ چٲنۍ سٲری گۄناہ معاف۔ ہاے ہاے۔ اگر ژےٚ مےٚ یہِ عمل کٔرٕتھ، مےٚ یوتن روٗدُکھ درود پران، گژھ خۄدا کرِ چانٮ۪ن سارنٕے گۄناہن۔ تاجدارنٕے پانے طریٖقہٕ دیُت۔ دپان، ہے، لٲگۍ یِمو وۄنۍ درود پرٕنۍ۔ کیٛاہ؟ پرایے نمازا تہٕ وۄنۍ کیٛاہ اوس کرُن؟ تہٕ تاجدارس چھُنہ یہِ صحابی یِوان، أمۍ ووٚنُے نہٕ نماز۔ دوٚپُن، یُس بہٕ دُعا اَمہِ پتہٕ پران چھُس، بہٕ کیٛاہ حظ کرٕ، چٲنۍ ذِکِر کِتھ کٔنۍ کرٕ تہٕ دُعا کۭتِس کالس پرٕ؟ تاجدارن ونیاس، دوٚپنس، یوٗتاہ خۄش چھُے؟ دوٚپُن، نہ حظ، ژورو حصو منٛز آسہٕ اکھ حصہ کران۔ دوٚپنس، اگر زیادٕ ہُرٮ۪ر کرکھ میٲنِس تہٕ بہتر چھُے۔ دوٚپُن، نٮ۪صٕف۔ نہ حظ، وُنہِ چھُے بہتر اگر مے ہُرراے۔ ترٛےٚ حصہٕ۔ وُنہِ چھُے بہتر اگر مے ہُرراے۔ دوٚپُن، سٲرسٕے ٹایمس آسان ژٕ یاد کران۔ دوٚپنس، گژھ نیر، ییٚلہِ ژےٚ یِہوٚے عمل روزی، خۄدا کری سٲری گۄناہ معاف۔ سنیے میرے عزیزو، وقت چھُ واریاہ کم، مختصراً کرٕ بہٕ عرض۔ عن فضالة بن عبيد رضي الله تعالى عنه يقول: سمع النبي صلى الله عليه وسلم رجلا يدعو في صلاته۔ حضور علیہ السلام وُچھ شخصا اکھ نمازِ، مےٚ کُن چھا سٲری؟ أمۍ پٔر نماز، أمۍ پتن چھُ خدایا رُت کٔرۍ زِ، صحت دِزِ، یٲری کٔرۍ زِ، تہٕ درٛاو۔ کیٛاہ؟ درٛاوٕے۔ فلم يصل على النبي صلى الله عليه وسلم، أمۍ پوٚر نہٕ نبی علیہ السلامس درود، نمازِ پتہٕ پوٚر نہٕ أمۍ تاجدارس درود۔ خیال چھا؟ نبی پاک علیہ، فقال النبي صلى الله عليه وسلم: عجل هذا۔ تاجدارن فرموس، ہو، أمۍ کیٛاہ سا کٔر جلدی، کیٛاہ کٔرٕن؟ حدیث پاک بوٗزِو، یہِ چھُ ترمذی شریفی روایت، ابو داؤد اور امہِ پتن چھُ وأحمد وابن حبان۔ چھُ مسند ابن احمد اندر تہِ۔ خیال چھا ابن حبان اندر تہِ؟ حضور علیہ السلام فرموو، أمۍ کیٛاہ سا کٔر جلدی، کیٛاہ کٔر؟ أمۍ کٔر جلدی۔ تیٚلہِ کیٛاہ حظ تاجدارا؟ حضور فرموو علیہ السلام، ثم دعاه، آلو کوٚرنس۔ کیٛاہ کوٚرنس؟ فقال له أو لغيره، اتی ووٚننس یا ووٚنُن بیٚیِس۔ یا ووٚنُن بیٚیِس۔ إذا صلى أحدكم، ییٚلہِ تۄہہِ منٛز کانٛہہ نٮ۪ماز آسہِ مۄکلاوان، کیٛاہ آسہِ؟ ؤنِو سٲری، ییٚلہِ تۄہہِ منٛز کانٛہہ نٮ۪ماز آسہِ، فليبدأ بتحميد الله والثناء۔ علیہ۔ دوٚپنس، امہِ پتہٕ ٲسۍزیو شروع کران رۄب سُنٛد حمد۔ کیٛاہ؟ ؤنِو سٲری، کیٛاہ ٲسۍزیو پران؟ امہِ پتہٕ ٲسۍزیو خۄداے سٕنٛز حمد و ثنا کران۔ تمہِ پتہٕ کیٛاہ ٲسۍزیو کران؟ ثم لیصلی علی النبی صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍزیو نبیَس پران درود۔ نعرہ تکبیر، نعرہ رسالت، اسلام، علماء اہل سنت، علماء اہل سنت، صلی اللہ علیک یا رسول۔ پایہِ بوٗسی کرے تمنا مےٚ چھُ، برٛاند کنہِ تل مرے تمنا چھُم اللہ۔ ثم لیصلی علی النبی صلی اللہ علیہ وسلم۔ تاجدارن ییٚلہِ آلو کوٚر، دوٚپنس، یُتھُے خۄدایہِ سٕنٛدۍ حمد و ثنا ٲسِو کمہِ پتہٕ کران؟ کمہِ پتہٕ؟ وۄنۍ ما چھُو ییٚتہِ؟ وۄنۍ آز چھُ حدیث پاک۔ پتہٕ ؤنِو پگاہ کیٛاہ؟ دٔپِو، تاجدارن وُچھ تُہۍ کٔنۍ اکھ جلدی ژلان۔ اَسہِ چھِ اکثر پتہٕ دَپان، نہ حظ، أسۍ کیٛاہ مۄکلو نا؟ نماز مۄکلو نا؟ اہن حظ، مۄکلو۔ نہ، أسۍ کیٛاہ مۄکلو نا؟ یان چھا؟ پتہٕ نبی علیہ السلامو کوٚر أمِس آلو، دوٚپنس، جلدی کیٛازِ کٔر؟ کیٛاہ ووٚننس؟ گویا یہان گٔے نہٕ پسند محمد رسول اللہ صلی اللہ علیہ وسلمس کینٛہہ۔ ہاں، اگر ژےٚ کانٛہہ مجبوٗری آسی، ٹھیٖک چھُ۔ نژنہٕ خٲطرٕ نیرکھ، ہے مۄکلو۔ دُکانس پٮ۪ٹھ بیٚہنہٕ خٲطرٕ نیرکھ، تٔکِس کُن ڈوٚکھ دِنہٕ خٲطرٕ ژَلکھ جلدی۔ یہان چھَنہٕ تاجدارس پسند۔ آلو کوٚرنس۔ دوٚپنس، ژےٚ کیٛازِ کٔرٕتھ جلدی؟ تیٚلہِ کیٛاہ حظ کرٕ ہا؟ دوٚپنس، گۄڈٕ کٔرۍزِ خۄداے سٕنٛز حمد و ثنا، پتہٕ پٔرۍزِ پننِس نبیَس۔ آہا ہا۔ ییٚلہِ نبیَس درود پرکھ، ثم لیدع بعد بما شاء۔ پتہٕ یہِ خۄش اوسُے تہِ منٛگزِ، خۄدا کرِہی قبوٗل۔ ہاے ہاے۔ پتہٕ یہِ خۄش اوسُے تہِ منٛگزِ۔ یعنی ژےٚ ہا پوٚرُتھ نٮ۪ماز، وۄنۍ اوسُے پرُن حمد و ثنا، نبیَس درودہ پرُن، خۄدا تہٕ نبی کرُن یاد۔ پتہٕ دپُن تٔمِس، پروردگارا، وۄنۍ کر تہٕ مےٚ کینٛہہ عطا۔ ییٚلہِ ژےٚ یِتھَے کٔنۍ پوٚرتھس دُعا، اللہ تبارک و تعالیٰ تہِ قرآنِ مجیدس اندر فرماوان، وللہ الاسماء الحسنی، اور رٕتۍ ناو چھُ خۄدایس خٲطرے۔ فادعوہ بہ۔ تُہۍ چھِو مےٚ کُن سٲری؟ اللہ تبارک و تعالیٰ ہس دِیِو، فادعوہ بہا۔ پروردگار عالمینس ٲسِو تِموٕے ناوو سۭتۍ پتہٕ آلو کران، یعنی تِم ناو ٲسۍزیو رۄب سٕنٛدۍ ہٮ۪وان، پتہٕ ٲسۍزیو تِمے ناو ہٮ۪تھ خۄدایس پنٕنۍ حاجات۔ یی چھُ یژھان نبی علیہ السلام تہِ سمجھاوُن۔ نمازِ پتہٕ ٲسۍزیو گۄڈٕنیتھ ذِکرِ خۄدا کران، حمد و ثنا کٔرِتھ، تاجدارس درود 5، 10 پران۔ تمہِ پتہٕ ٲسۍزیو دپان، خۄدایا، وۄنۍ کر تہٕ مےٚ یہِ عطا، ہُہ عطا۔ پروردگار عالمین وٕچھِ، أمۍ ہا کوٚر حمد تہِ، ثنا تہِ، درود تہِ۔ تِمے چیٖز آسنے وسیلہٕ بنان، دُعا آسی گژھان قبوٗل۔ خیال چھا؟ تُہۍ توجہ بس مۄختصر۔ بہٕ کرٕ ٲخری کلام تہٕ نمازِ ہُنٛد ٹایم ووت اَسہِ نزدیٖک، انشاءاللہ المستعان۔ تہٕ بہٕ کرٕ ییٚمہِ جناب مولانا فردوس رضا قادری صٲب برادرم، یِمو تہِ اوٚن تشریٖف، کانٛہہ مزیٖد ٹایم لاگنہٕ ورٲے بہٕ کرٕ پنُن موضوع کنکلوٗڈ یِمنٕے 5-6 مِنٹن منٛز۔ تہٕ أسۍ پرو مۄختصر، کرو دعا، نمازِ مغرب کرو ادا انشاءاللہ۔ عن عمر بن الخطاب رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، لما اقترف آدم الخطيئة قال، يا رب، أسألك بحق محمد صلى الله عليه وسلم لما غفرت لي، فقال الله، يا آدم، وكيف عرفت محمدا؟ ییٚمہِ ساتہٕ آدم علیہ السلامس خلاف اولیٰ امر گوٚو نا سرزد، تُہۍ چھِو مےٚ کُن سٲری؟ امہِ پتن چھُ آدم علیہ الصلوۃ والسلام کرٛٮ۪کھ دِوان، خۄدایا، مےٚ کر محمد صلی اللہ علیہ وسلم سٕنٛدِ وسیلہٕ توبہٕ۔ مےٚ کر محمد سٕنٛدِ وسیلہٕ توبہٕ۔ اوٚتام ٲسۍ گٔمٕتۍ ہتہٕ بٔدی ؤری کرٛٮ۪کہٕ دِوان۔ خیال چھا؟ مگر آز کیٛاہ ووٚننس؟ خۄداے، محمد صلی اللہ علیہ وسلم سٕنٛدِ وسیلہٕ کر میون توبہٕ وۄنۍ۔ پروردگارن فرمونس، یا آدم، وکیف عرفت محمدا، ژےٚ کتہِ لٔجی پتہ؟ ژٕ کتہِ زانہِ ہن یہِ؟ ژٕ کتہِ زانہِ ہن یہِ؟ آدم علیہ السلامن کوٚر عرض یورٕ واپس، ولم أخلقه، سُہ نہٕ مےٚ بنومتُے وُنہِ۔ وُنہِ نہٕ مےٚ تخلیٖقٕے کوٚر، ژےٚ کتہِ چھے پتہ؟ ژٕ نامِ محمد چھُکھ وسیٖلہٕ انان، سُہ نَے تخلیٖقٕے وُنہِ کوٚر، ژٕ کتہِ چھُکھ وسیٖلہٕ انان؟ ییٚمۍ کوٚر عرض آدم علیہ الصلوۃ والسلام، دوٚپُن، یا ربا، لأنك لما خلقتني بيدك، ییٚلہِ ژےٚ بہٕ پننیو دستِ قدرتو سۭتۍ بنووتھس، ونفخت في من روحك، ییٚلہِ ژےٚ مےٚ پننہِ طرفہٕ روح کوٚرُتھ دٲخل، رفعت رأسي، مےٚ دِژ ہیوٚر کُن نظر۔ مےٚ تُل کلہٕ پنُن، رفعت رأسي، ییٚلہِ مےٚ پنُن کلہٕ تھوٚد تُل، فرأيت على قوائم العرش مكتوبا لا إله إلا الله۔ دوٚپنس، مےٚ وُچھ عرشہِ کِس ڈیکس لا الہ الا اللہ محمد رسول اللہ علیہ صلی اللہ علیہ۔ دوٚپُن، ییٚمہِ ساتن مےٚ منٛز روح ترٛاونہٕ آو، خدایا، مےٚ تُل کلہٕ تھوٚد، مےٚ وُچھ عرشہِ کِس ڈیکس لیکھِتھ لا الہ محمد صلی اللہ علیہ وسلم، فعلمت أنك لم تضف إلى اسمك إلا أحب الخلق إليك۔ دوٚپنس، مےٚ لٔج تٔتی پتہ، ییٚمۍ سُنٛد ناو ژےٚ پننِس ناوس سۭتۍ چھُتھ جوٗڑمُت، یہِ آسی ژےٚ مخلوق منٛز ساروی کھۄتہٕ قریب۔ مخلوق منٛز آسی ساروی کھۄتہٕ قریب ژےٚ یِہوٚے۔ فقال اللہ، تام فرموس پروردگارن، صدقت یا آدم، پوٚز ووٚنُتھ تۄہہِ آدم علیہ السلام، إنه لأحب الخلق إلي، ادعني بحقه فقد غفرت لك ولولا محمد ما خلقتك۔ دوٚپنس، مےٚ چھُنہٕ کائناتس منٛز تخلیٖق یہِ کینٛژھا مےٚ کوٚر اور یہِ کینٛژھا کر، تَمہِ منٛز چھُ مےٚ واقعی قریب یِہوٚے۔ اور یہِ تہِ بوز آدم، ژٕ تہِ بناوہتھٕے نہٕ بہٕ اگر نہٕ مےٚ یہِ آسہِ ہے بناو۔ خیال چھا؟ اور اب سنیے آگے جو بات آ رہی ہے۔ علامہ ابن تیمیہ لیکھان، دپان، حدیث پاک کران کوٹ، دپان، عن میسرة رضی اللہ تعالیٰ عنہ قال قلت یا رسول اللہ صلی اللہ علیہ وسلم، دپان، حضرت میسرہ رضی اللہ تعالیٰ عنہ کوٚر عرض، تاجدارا، متى كنت نبيا، ژٕ کر بنیوکھ پیغمبر، ژٕ کر بنیوکھ نبی؟ ژےٚ کر رٔٹٕتھ نبوت؟ قال لما خلق الله الأرض۔ حضور علیہ السلام فرمو، دوٚپُن، ییٚلہِ خداین زمین بنو، واستوى إلى السماء فسواهن سبع سماوات۔ پتہٕ ییٚلہِ آسمان تخلیٖق کٔرِن، آسمان ٹھہرٲیِن، یِم بنٲیِن ستھ۔ کٔژ بنٲیِن؟ ؤنِو سٲری، کٔژ بنٲیِن؟ وخلق العرش، بیٚیہِ بنووُن عرش۔ ییٚلہِ عرش بنووُن، كتب على ساق العرش، تام لیوٗکھُن عرشہِ کِس ڈیکس۔ تاجدار صٲب وننس، ژےٚ کر رٔٹٕتھ؟ یہِ چھُ ابن تیمیہ کران درج یہِ حدیث پاک پننہِ کتابہِ اندر۔ دپان، پروردگار عالمین سٕنٛدِ پیغمبرس ییٚلہِ وننہٕ آو، نہ حض، ژےٚ کر رٔٹٕتھ نبوت؟ دوٚپُن، ییٚلہِ خداین زمین آسمان بنو، پتہٕ ییٚلہِ عرش بنوون، عرشہِ کِس ڈیکس کیٛاہ لیوٗکھُن؟ محمد رسول اللہ خاتم الانبیاء وخلق الله الجنة التي أسكنها آدم وحواء۔ دوٚپنکھ، او، اتھ عرشہِ کِس ڈیکس لیوٗکھ خداین محمد رسول اللہ، بیٚیہِ لیوٗکھُن اتھ، یہِ چھُ خاتم الانبیاء۔ اور ییٚلہِ خداین جنت بنو، یتھ منٛز آدم تہِ ٹھہرون، حضرت حوا تہِ ٹھہرون، فكتب اسمي على أبواب الجنة وأوراق والقباب والخيام۔ دوٚپنکھ، ییٚلہِ جنت بنو پروردگارن، یتھ منٛز حوا اور آدم علیہ الصلوۃ والسلام ٹھہرٲیِن، امہِ جنتہٕ کٮ۪ن کُلٮ۪ن تہٕ کُلٮ۪ن ہٕنٛدٮ۪ن پنہٕ پٔترن تہِ لیوٗکھُن میونُے ناو۔ حضورو فرمو، جنت کٮ۪ن کُلٮ۪ن تہٕ پنہٕ ؤتھرن تہِ لیوٗکھُن میونُے ناو۔ اللہ اکبر، اللہ اکبر۔ اور یُتُے نہٕ کینٛہہ، وآدم بين الروح والجسد۔ دوٚپنکھ، آدم علیہ السلامس روحس تہٕ جسمس درمیان۔ فلما أحياه الله تعالى، ییٚلہِ آدم علیہ السلامس خداین وۄنۍ زندگی دِژ، أمِس ییٚلہِ روح دٲخل کوٚر، نظر إلى العرش، أمۍ ترٛوو عرشس کُن نظر، فرأى اسمي، اتہِ وُچھُن اتھ عرشس میون ناو لیکھِتھ، فأخبره الله أنه سيد ولدك۔ اتی دِژ خداین خبر، دوٚپنس، آدم علیہ السلام، ژےٚ چھیا پتہ یہِ کُس چھُ؟ ییٚمۍ سُنٛد مےٚ ناو عرشس لیوٗکھمُت چھُ؟ اہن حض۔ دوٚپنس، یہِ چھُ چانٮ۪ن اولادن سردار۔ یہِ چھُ چانٮ۪ن اولادن سردار۔ بہرحال میانیو عزیزو، مےٚ کوٚر عرض، اللہ تبارک و تعالیٰ ہن فرمونس، ورفعنا لك ذكرك۔ اے میانہِ نبی علیہ الصلوۃ والسلام، اسہِ حض کٔر چٲنۍ ذِکِر چانہِ موٗجوٗب۔ اسہِ حض کٔر چٲنۍ ذِکِر چانہِ موٗجوٗب بُلند۔ کِتھ کٔنۍ؟ اذا ذکرت ذکرت معی۔ ییٚتٮ۪ن بہٕ ذِکِر گژھٕ، تتٮ۪ن گژھکھ ژٕ تہِ ذِکِر۔ ییٚتٮ۪ن میٲنۍ ذِکِر گژھِ، تتٮ۪ن گژھِ چٲنۍ تہِ ذِکِر۔ جعلناک ذکرا من ذکری، کیازِ مےٚ بنوو چٲنۍ ذِکِر پننی ذِکِر۔ فمن ذکرک ذکرنی، ییٚمۍ وۄنۍ ژٕ یاد کوٚرُکھ، تٔمۍ کوٚرُس بہٕ یاد۔ آز چھِو تُہۍ نبی یاد کرنہِ آمٕتۍ، نبی یاد کٔرِتھ چھُون تُہۍ یاد کران ذاتِ پاکہِ حضرتِ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ سر بہٕ پٲدن کرے ژےٚ قربان لولو جان وندیو جانہِ جانان لو۔ سر بہٕ پٲدن کرے ژےٚ قربان لولو۔ دوٗرِ وٕچھی ما پوٗرٕ سامان لولو جان وندیو۔ پان وندیو نبی نوران لولو جان وندیو۔ اللہ ژےٚ ناو چھُے سید المرسلین، ژےٚ ناو چھُے رحمت للعالمین۔ چٲنۍ تعریف در قرآن لولو۔ نبیا سر بہٕ پٲدن کرے ژےٚ قربان لولو۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ کنہِ چھُکھ شہنشاہ۔ چھم وۄمید محشر نی مٲدان لولو جان وندیو۔ نبیا سر بہٕ پٲدن کرے ژےٚ قربان لولو۔ اللہ چھُم تمنا وٕچھہے وۄدُہارے، چھُم تمنا وٕچھہے بہٕ واللیل موے۔ ماہِ انور تتہِ چھُ منٛدچھان لولو جان وندیو۔ اللہ ماہِ انور تتہِ چھُ منٛدچھان لولو۔ سر بہٕ پٲدن کرے ژےٚ قربان لولو۔ کریم آز کر دٲدۍ لدن دادٮ۪ن دوا۔ کٔرِو پنٕنۍ اتھٕ سٲری نٮ۪بر۔ کریم آز کر دٲدۍ لدن دادٮ۪ن دوا۔ از کر مرضدار مرضس شفا۔ یتھ جماعتس منٛز یِم بیمار تِمن شفا۔ مےٚ چھِ والدہ بیمار واریاہ زیادٕ، کریمہ تٔمِس کر شفا۔ تٔمِس کر شفن کلیہ، کر شفن کاملہ نصیب، شفن عاجلہ کرس نصیب۔ آز سوزُس پننہِ دوا خانہٕ منٛز دوا۔ یِم علاقہٕ کٮ۪ن بیمارن سان، یِم ہسپتالن منٛز بیمار تِمن سان، درِ بستر بیمار تِمن سان۔ اے کریم ربا، یِم وقتہٕ کیو طبیبو لا علاج کٔرۍ، تِمن کر پننُے علاج۔ پروردگار تِمن سوز پننُے دوا، پروردگار تِمن سوز پننُے شفا۔ کریم ربا منگان چھِ، أسۍ چھِ گۄناہو پٲمٕتۍ بیمار، اَسہِ کر مغفرتُک دوا، عفو درگزرُک کر دوا۔ اے مولا، امتانِ رسولس مغفرت، یِم جماعت کٮ۪ن امواتن سان، معلومن غٲر معلومن سان، یِم جوان برونٛہہ کنہِ، یِمن کر اصلُک ہدایت، بزرگن وقت پیری دستگیری، وقت پیری کرُکھ بٔڑ دستگیری۔ کریم ربا منگان چھِ، أنٛدرٕ نٮ۪برٕ یِم اتھٕ دٲرۍ دٲرۍ تِہِنٛدۍ نیک حاجات کر روا۔ یِمو جوانو بزرگو یتھ مجلس لول بوٚر، کریم ربا تِہنٛدِس دُنیاہس تہٕ ٲخرتس بر لول۔ یِم آے یہِ مجلس سجووُکھ، تِہُنٛد دُنیا سجاوُن، تِہُنٛد ٲخرت سجاوُن، تِہُنٛد کارٕبار سجاوُن، پروردگار تِہُنٛد عیال سجاوُن، تِہُنٛد قبر سجاوُن، تِہُنٛد حشر سجاوُن۔ اے رب ذوالجلال، منگان چھِ یِم بے روزگار، تِمن اصلُک روزگار، برکتُک روزگار۔ پروردگار، یِم کماون، تِمن کر وسعت روزی عطا، برکت غیبی کرُکھ عطا۔ تھاو در امن و امان، خۄش گُزران، ییٚلہِ نِکھ تیٚلہِ نِس با ایمان۔ پتہٕ علاقن کٔرزِ سہل تہٕ آسان، مےٚ تہٕ یتھ جماعتس سان ؤلزِ خلت ایمان۔ یہِ کلمہ معظمہ نِس پران پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔